السلام علیکم۔ خٲر مقدم چھُو تۄہہِ سانہِ یَتھ یوٗٹیوٗب چَنلہِ منٛز، یَتھ ناو چھُ مام کِچن سِکِل۔ آز بَناوو أسۍ کشمیٖری سٹایل پلاو۔ پلاو بَناوُن چھُ واریاہ زیادٕ سہل تہٕ آسان۔ یہِ چھِ کٔشیٖرِ ہٕنٛز اَکھ فیمَس ریسِپی۔ یہِ پلاو چھِ أسۍ زیادٕ تر خانٛدرَن منٛز یوٗز کران۔ پلاو بناونہٕ خٲطرٕ اوس اَسہِ گۄڈٕنیتھٕے مازُک رَس نیُمُت۔ اَتھ منٛز کَرو أسۍ کینٛہہ کھڑے مسالہٕ ایڈ، یَتھ منٛز اَسہِ نیُمُت چھُ بٕڈ ٲل پانٛژھ شےٚ، دالچیٖن کلمہٕ زٕ ترٛےٚ، بٲدیان پاوڈر، بیٚیہِ ٲس کَہوٕ ٲل ترٛایمَژ، بیٚیہِ ترٛووُس تیز پتہ۔ بیٚیہِ اوس اَسہِ گۄڈٕنیتھٕے گنٛڈٕ تھوٚومُت تٔلِتھ، یہِ تہِ کوٚرو أسۍ أتھۍ منٛز ایڈ۔ کَروُن اَصٕل پٲٹھۍ مِکس۔ یَپٲرۍ کِنۍ چھِ أسۍ باسمت ژور پیالہٕ نِمٕتۍ، یِم چھَلوکھ أسۍ اَصٕل پٲٹھۍ۔ یَپٲرۍ کِنۍ ترٛوو اَسہِ یَتھ ماز رَسَس منٛز نوٗن پنٛنہِ ٹیسٹ ایکارڈِنٛگ، پٮ۪ٹھٕ تھاووس ٹھانٛڈ، دِموس گرٛٮ۪کہٕ اَکھ زٕ۔ اَتھ آیہِ گرٛٮ۪کھ اَصٕل پٲٹھۍ، وۄنۍ تھاوون أسۍ یہِ سایڈَس۔ یَپٲرۍ کِنۍ چھِ اَسہِ کینٛہہ ڈرٛاے فرٛوٗٹ نِمٕتۍ۔ یِم تَلوکھ أسۍ تھوڑا بہت، تُہۍ ہیٚکِو اَتٮ۪تھ گٮ۪وُک اِستعمال تہِ کٔرِتھ۔ یِمن لوٚگ تٔلُن اَصٕل پٲٹھۍ۔ وۄنۍ کَڑوکھ أسۍ یِم اَمہِ منٛز نٮ۪بر۔ یِم ٲسۍ نہٕ اَسہِ زیادٕ تَلٕنۍ کِہیٖنۍ تہِ، تھوڑا بہت اوسُکھ کَرُن۔ یُس اَسہِ رَس نیُمُت اوس، یہِ چھانوُن أسۍ اَصٕل پٲٹھۍ، کَڑوُن چھانہِ۔ چھانہِ کٔڑِتھ ترٛاوُن یہِ بیٚکِس بانَس منٛز۔ اَمہِ پوٚتُس کَرو أسۍ اَتھ منٛز باسمت ایڈ۔ باسمت ایڈ کٔرِتھ کَرو أسۍ اَتھ منٛز نوٗن پنٛنہِ ٹیسٹ ایکارڈِنٛگ ایڈ۔ تھاووس پٮ۪ٹھ ٹھانٛڈ۔ کَروُن تیٖتِس ٹایمَس کُک، ییٖتِس ٹایمَس نہٕ اَتھ چھاو اَکھ لَگہِ۔ چھاو لٔگِتھ کَرو أسۍ اَتھ منٛز ڈرٛاے فرٛوٗٹٕس ایڈ۔ اَصٕل پٲٹھۍ مِکس کٔرِتھ کَروُن یہِ واریاہ لو ہیٖٹ پٮ۪ٹھ کُک۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ چھُ لوٚگمُت تیار گژھنہِ۔ ماشاء اللہ، واریاہ اَصٕل، خوٗبصوٗرت۔ أتھۍ سۭتۍ گوٚو یہِ سون وازوان سٹایل پلاو تیار۔ مےٚ چھِ اُمید زِ تۄہہِ یِیو سون أزیُک ویٖڈیو پسنٛد۔ تُہۍ تہِ کٔرۍزیو پنٛنٮ۪ن گَرَن منٛز ٹرٛاے۔ اَسہِ دیٖزیو کمنٹ باکسَن منٛز پنٕنۍ راے۔ بیٚیہِ کٔرۍزیو سٲنۍ channel like, comment, share, subscribe. السلام علیکم۔